کٲم کران۔ ژٕ وٕچھ، ژٕ کتھ طوٗفان کیٛاہ چھُ یپٲرۍ، ٹھیٖک، مکان بناونس۔ ٹھیٖک۔ اس لیے چھُس بہٕ ونان، بہٕ کرٕ نہٕ خانٛدر کِہیٖنۍ۔ ٹھیٖک۔ خانٛدارنہِ چھُ پتہٕ ٹینشن مول۔ ہے، دۄد اَن، اچھا۔ سیُن اَن، ٹھیٖک۔ توٚمُل اَن، ٹھیٖک۔ کیٛاہ تامَتھ اَن۔ ٹھیٖک۔ اس لیے کرٕ نہٕ بہٕ خانٛدرٕے۔ کِہیٖنۍ کرکھ نہٕ۔ اگر بہٕ بوٚڑ تہِ گژھٕ، کینٛہہ تہِ گژھٕ، مگر بہٕ کرٕ نہٕ خانٛدر۔ وٕنکیٚس چھُکھ ژٕ دَپان بہٕ چھُس ٹینشن روٚستُے۔ آ، وٕنکیٚس چھُس بہٕ اوٚر تہٕ دورٕ۔ ییٚلہِ مےٚ پتہٕ خانٛدر کرن نا، ٹھیٖک۔ پتہٕ چھُ مےٚ خانٛدارنہِ سۭتۍ تُلُن ٹینشن۔ ٹھیٖک۔ اس لیے کرٕ نہٕ بہٕ بایا خانٛدر۔ وٕنکیٚس چھُکھ ژٕ کران کٲم، کران یہِ سیرِ ویرِ ڈالان اورٕ یورٕ؟ آ، وٕنکیٚس چھُس بہٕ سیرِ ویرِ ڈالان۔ ٹھیٖک۔ اورٕ یورٕ۔ أکیٛاہ وٕنکیٚس چھُس بہٕ اوٚر تہٕ دورٕ۔ ٹھیٖک۔ سیرِ ڈالان۔ پتہٕ کیٛاہ کرِ مےٚ خانٛدارِنۍ؟ ٹھیٖک۔ سۄ اَنہِ تفریٖق تُلِتھ۔ ٹھیٖک۔ اس لیے چھُس بہٕ وَنان خانٛدر کرٕ نہٕ بہٕ۔ مطلب خانٛدر کٔرِتھ چھِ تفریٖق وۄتھان؟ آ، خانٛدر کٔرِتھ چھِ تفریٖق وۄتھان۔ ٹھیٖک۔ أکیٛاہ وٕنکیٚس چھُس بہٕ مطلب سیرِ کٲم کران۔ ٹھیٖک۔ تہٕ تُہۍ کٔرِو، نہ۔ تۄہہِ وَسیو پۄٹھ۔ صحیح، صحیح، صحیح۔ پۄٹھ وَسیو تۄہہِ۔ ٹھیٖک۔ تُہۍ کٔرِو۔ ٹھیٖک۔ تۄہہِ وَسیو پۄٹھ کران کران۔ ٹھیٖک، ٹھیٖک۔ تِم چھِ کۭتیٛاہ غٲبِل سیرِ، تۄہہِ وَسیو پۄٹھ۔ وۄنۍ چھُ میون مطلب، تُہۍ ہیٚکِو نہٕ وۄنۍ خانٛدر وانٛدر کٔرِتھ کِہیٖنۍ۔ دوٚپُس خانٛدر وانٛدر کٔرِو نہٕ تُہۍ کِہیٖنۍ وۄنۍ مطلب۔ بہٕ کرٕ نہٕ کِہیٖنۍ۔ ہاں۔ بہٕ کرٕ نہٕ کِہیٖنۍ۔ ٹھیٖک۔ باقٕے وسلام۔ باقٕے وسلام۔ نیر۔